بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِد امبریٖن۔ سٲنۍ أزِچ ریسِپی چھِ کٲشرِ اَلہٕ۔ یِم بَناوو أسۍ بالکل سِمپٕل طریٖقَس پٮ۪ٹھ۔ نہ ترٛاوو أسۍ یِمَن زامُت دۄد سۭتۍ، نہ ترٛاوو أسۍ یِمَن اوم دۄد سۭتۍ۔ تہٕ تُہۍ روٗزِو، ریسِپی وٕچھزیو تُہۍ اٮ۪نٛڈَس تام۔ تہٕ چلو کَرو أسۍ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھِ نۄم اَلہٕ نِمژٕ مےٚ، یِم چھِ مےٚ تھامژٕ ژٲرِتھ، نِکرٲیِتھ۔ بیٚیہِ چھِ نِمٕتۍ نۄم گَنٛڈٕ اَکھ، بیٚیہِ چھِ نِمٕتۍ نۄم سَبٕز مَرژٕوانٛگَن۔ یَپٲرۍ نیوٗ وۄنۍ اَسہِ یہِ پریشر کُکر، اَتھ منٛز ترٛاوو أسۍ مَسٹٲڈ آیِل۔ مَسٹٲڈ آیِل یُتھُے گرم گژھِ تہٕ اَتھ منٛز ترٛاوو أسۍ زِرۍ چمچہٕ اَکھ۔ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یہِ گَنٛڈٕ اَکھ تہٕ کَرو یہِ أسۍ فرٛاے۔ گَنٛڈٕ یُتھُے ییٚتٮ۪ن فرٛاے گژھِ تہٕ اَتھ منٛز ترٛاوو أسۍ نۄم اَلہٕ۔ یِمَن چھِ اَسہِ تھامژٕ بَجہِ بَجہِ یِم کھَنٛجہِ کٔرِتھ تہٕ یِم ترٛاوو أسۍ اَتھ منٛز۔ یِم اَلہٕ کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس وۄنۍ تہٕ أتی ترٛاوو أسۍ اَتھ منٛز جِنجَر گارلِک پیسٹ چمچہٕ اَکھ زٕ، تاکہِ سُہ تہِ گژھِ فرٛاے یِمنٕے سۭتۍ، اَلَن سۭتی۔ بیٚیہِ ترٛاووس نُن چمچہٕ اَکھ۔ تہٕ نُن چمچہٕ ترٛٲیِتھ کَرو یِم أسۍ مِکٕس تہٕ تھاووکھ پٮ۪ٹھٕ ڈَکَن۔ اَمہِ پَتہٕ کَرو أسۍ ڈَکَن رِموٗ کینٛژھو مِنٹو پَتہٕ۔ تُہۍ وٕچھِو اَتھ کوٗتاہ چھُ درٛامُت یہِ آب۔ وۄنۍ چھِ اَسہِ توٚتامَتھ یِم اَلہٕ کَرنہِ فرٛاے، یوٚتامَتھ یہِ سورُے آب اَتھ ڈرٛاے گژھِ تہٕ اَتھ نیرِ تیٖل واپَس۔ وۄنۍ کَرو أسۍ ییٚتٮ۪ن اَتھ یہِ ڈَکَن رِموٗ۔ اَتھ چھُ ییٚتٮ۪ن گوٚمُت یہِ آب سورُے ڈرٛاے، اَتھ چھُ درٛامُت تیٖل واپَس۔ تہٕ وۄنۍ ترٛاوو أسۍ اَتٮ۪ن اَتھ یِم کینٛہہ مصالہٕ، یِم اَسہِ یِم سَبٕز مَرژٕوانٛگَن ٲسۍ تھٲمٕتۍ کٔرِتھ کَترٲیِتھ، تِم ترٛاوو أسۍ اَتھ منٛز۔ اَتھ چھُنہٕ زیادٕ مصالہٕ ترٛاوُن کینٛہہ، یہِ چھِ اَسہِ بالکل سِمپٕل رَنٕنۍ۔ تہٕ سَبٕز مَرژٕوانٛگنو پَتہٕ ترٛاوو أسۍ اَتھ، کانٛہہ ہیٚکہِ ترٛٲوِتھ اَتٮ۪ن یِم ہوٚکھۍ مَرژٕوانٛگَن تہِ ثوبوٗتۍ۔ تہٕ بیٚیہِ چھِ مےٚ ییٚتٮ۪ن نِمٕتۍ پاوڈٲرڈ مصالہٕ۔ یِم چھِ مےٚ نِمٕتۍ بٲدیان چمچہٕ اَکھ زٕ، بیٚیہِ چھِ مےٚ نِمٕتۍ لیٚدرِ چمچہٕ زٕ۔ تہٕ یِم تہِ ترٛاوو أسۍ أتھۍ منٛز تہٕ کَرو أسۍ یِم مِکٕس 2-3 سیکنڈ۔ مصالہٕ فرٛاے گژھنہٕ پَتہٕ ترٛاوو أسۍ آب وۄنۍ، آبَس اَکھ زٕ گِلاس، یوٗتاہ اَسہِ باسہِ اَتھ چھُ ضروٗرت۔ آب ترٛٲیِتھ تھاوو اَتھ أسۍ وۄنۍ پٮ۪ٹھٕ ڈَکَن کٔرِتھ بنٛد تہٕ دِمو اَتھ أسۍ سِٹیٖم زٕ ٹُو ترٛےٚ، ییٖتِس ٹایمَس یِم اَلہٕ یِم چھِ، یِم گژھن سافٹ۔ ترٛیٚیو سِٹیٖمو پَتہٕ کوٚر اَتھ اَسہِ یہِ ڈَکَن رِموٗ تہٕ کوٚر چَک، یِم اَلہٕ چھِ، یِم چھِ سافٹ گٔمژٕ، مگر تھوڑا چھِ یِمَن گرٛیوی روٗزمٕژ۔ یِمَن دِمو وۄنۍ أسۍ یِتھَے پٲٹھۍ ڈَکَن یَلَے تھٲیِتھ گرٛٮ۪کہٕ زٕ پانٛژھ، ییٖتِس کالَس یِمَن گرٛیوی یۄس چھِ، یہِ گژھِ تھوڑا رِڈیوٗس۔ کینٛژَس ٹایمَس گرٛٮ۪کہٕ دِنہٕ پَتہٕ گٔے اَتھ یہِ گرٛیوی وۄنۍ رِڈیوٗس۔ وۄنۍ تھاوو اَتھ أسۍ پٮ۪ٹھٕ ڈَکَن تہٕ دِموس رٮ۪سٹ، کَرو اَتھ فٕلیم أسۍ آف۔ تہٕ أتھۍ سۭتۍ چھِ سٲنۍ یہِ أزِچ ریسِپی گٔمٕژ ریڈی۔ تہٕ وۄنۍ کَرو أسۍ یہِ سٔرو۔ تۄہہِ اگر سٲنۍ أزِچ ریسِپی پَسنٛد آسہِ آمٕژ، ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ لایِک تہٕ شِیر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک کَمٮ۪نٛٹ سیکشَنَس منٛز۔ ریسِپی کٔرۍزیو ضروٗر ٹرٛاے۔ اللہ حافظ۔